صحت چھا ٹھیٖک اصل پٲٹھۍ شُکُر اچھا ژٕ وَن تہٕ مےٚ تۄہہِ کوٗتاہ زٔمیٖن اَسہِ حظ لگ بگ زٔمیٖنَس 30 کنال حظ 30 کنال اچھا اَتھ یِمن 30 کنالن کیاہ تُہۍ کران دانہِ کۭتِس چھُ کران تہٕ سَبزی کۭتِس چھُ کران لگ بگ حظ 10-15 کنالن چھِ حظ دانہِ 10-15 کنالن چھُ یہِ ہسا یہِ باغ 2-3 کنالن تہٕ بیٚیہِ چھِ یہِ ہسا یہِ 10 کنالن لگ بگ سَبزی أسۍ بَناوان 10 کنالن چھِ سَبزی کران خاص کر کُس تُہۍ سَبزی وٕنکیٚنس کران خاص کر سَبزی چھِ أسۍ بَناوان ٹماٹر کٕننہٕ خٲطرٕ بِلکُل حظ بِلکُل یہِ کۭتِس تُہۍ کران یِمن 10 کنالن یا 15 کنالن منٛز یہِ حظ چھِ أسۍ لگ بگ کران زٔمیٖنَس 5-8 کنالن حظ اَتھ کوٗتاہ کال ووت تُہۍ ییٚتہِ کران لگ بگ حظ گٔے پٔتِم 2-5 ؤری اَسہِ اَمیُک مطلب گوٚو اَگر ژٕ ٹماٹر ووت یوٗتاہ کال کران اَمیُک مطلب گوٚو اَتھ چھِ واریاہ فٲیدٕ اَہن حظ واریاہ اَصٕل اَصٕل اچھا ژٕ وَن مےٚ یہِ ٹماٹر کۭتیاہ ڈَبہٕ آسان تۄہہِ نیران حظ مان ژٕ لگ بگ مطلب اَتھ چھِ وَنۍ حظ تھوڑا بہت اَگر یہِ اَصٕل روزِ نہ اَصٕل بِلکُل تیٚلہِ نیرنَس کَم سے کَم حظ 15-16 ڈَبہٕ ہٮ۪کان نیٖرِتھ اچھا 15-16 مگر اَتھ گژھِ نہٕ حظ پَتہٕ بیمٲرۍ چھِ اَتھ منٛز اَگر ژھٹھ وَٹھ کیٚنٛہہ چھُ گژھان سۄ چھِ تھوڑا نۄقصان کران اَگر نہٕ سۄ دٔلیٖل گٔے تیٚلہِ چھُ واریاہ گوٚو یہِ چھُ تۄہہِ اَصٕل کراپ باسان کٕننہٕ خٲطرٕ نَقٕد بِلکُل حظ بِلکُل اَصٕل اچھا ژٕ وَن مےٚ یہِ کُس خاص کر ویرایٹی تُہۍ ییٚتہِ اَتھ لگاوان أسۍ حظ چھِ ویرایٹی لگاوان 5 حظ نامداری نامداری آ بیٚیہِ حظ چھِ 8-15 یہِ ہسا یہِ نامداری سُہ تہِ حظ نامداری گوٚو یِم زٕ ویرایٹی وُنیُک تانۍ چھِ أسۍ وَنان حظ یی یِم زٕ ویرایٹی بِلکُل حظ اچھا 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 ڈِپاٹمنٹ آف ایٚگرِکَلچر کہِ طرفہٕ کیٚنٛہہ سیٖڈ ویٖڈ تۄہہِ فراہم اہن حظ بِلکُل یِہُس ہے دِتُکھ اَسہِ حظ مطلب پٔتمہِ ؤریو کھۄتہٕ دِتُکھ یِہُس حظ یہِ ہسا یہِ مطلب اَتھ منٛز حظ اَگر نہٕ دِتُکھ تہِ مگر اَکھ چیٖز کوٚرُکھ حظ یہِ ہسا یہِ تِمو دِژ سَبسِڈی دِژ مطلب اَگر ہسا بیول تہِ اوٚنوٕ وۄنۍ رۄپیَس 1000 تَتھ ہسا آوٕ تۄہہِ 40 رۄپیہِ یِنو تۄہہِ واپَس حظ سُہ یہِ ہسا یہِ سَپوٹ حظ میوٗل بیٚیہِ حظ مطلب گریٖن ہاوُس مطلب مِلیو اَسہِ حظ گریٖن ہاوُس کَتہِ چھُ تۄہہِ اوٚنمُت یہِ حظ چھُ ایٚگرِکَلچر حظ اوٚنمُت کاکاپورا بِلکُل حظ بِلکُل بیٚیہِ کیاہ پروگرام دِنو تۄہہِ ایٚگرِکَلچر زوٗن کاکپوٗرہن یِہُس حظ دِتُن نوٚو پروگرام کہِ یُس زَن یُس یہِ مِرچی پروگرام حظ چھُ لال مِرچی پروگرام حظ کنال مِشل حظ 4 کنال چھِ اَتھ 4 کنال چھِ اَتھ لال مِرچ بِلکُل وۄنۍ کیاہ دیُت اَسہِ اَتھ منٛز بیول حظ دِمو فِلحال دیُت اَسہِ یِمو حظ سیٖڈ حظ دیُت یِمو سیٖڈ حظ چھِ یِہُنٛد اَسہِ ایٚگرِکَلچر والٮ۪ن اچھا بیٚیہِ کیاہ دیُت اَسہِ بیٚیہِ حظ دِمو تِمو ٹوٗب ویل حظ اَمہِ خٲطرٕ ٹوٗب ویل سیٖڈ تہِ دیُت اَسہِ سیٖڈ سیٖڈ دیُت اَسہِ فری آف کاسٹ گوٚو اکھ تھٲے ژےٚ فری آف کاسٹ بیٚیہِ مِلے ژےٚ پالی گریٖن تہِ اہن حظ بیٚیہِ مِلے ژےٚ یہِ سیٖڈ تہِ سَبسِڈی پٮ۪ٹھ بِلکُل حظ نہ حظ پٔتمہِ ؤریہِ مطلب ٹیوٗب ویل تہِ بِلکُل حظ پٔتمہِ 2 ؤری پٮ۪ٹھ باسیٚو اَسہِ مطلب اَسہِ حظ ٲسۍ نہٕ آز برونٛٹھ 2 ؤری پَیی مطلب ایٚگرِکَلچرٕکۍ مطلب فٲیدٕ تہٕ نۄقصان اچھا اچھا پٔتمہِ 2 ؤری پٮ۪ٹھ حظ یہِ ہسا یہِ شُکُر اللہ تعالیٰ ہَس کُن یَنہٕ پٮ۪ٹھ أسۍ مطلب یَتھ کاکپوٗرَس پٮ۪ٹھ خاص کر مطلب تُہۍ اَفسر اَسہِ حظ میوٗر واریاہ فٲیدٕ حظ واریاہ تۄہہِ چھُو فٲیدٕ اچھا وٕنکیٚنَس کیاہ تۄہہِ یَتھ منٛز یَتھ یُس یہِ گریٖن ہاوُس چھُ گریٖن ہاوُس فٲیدٕ کیاہ تۄہہِ بوٚڑ بار فٲیدٕ یہِ چیٖز چھُ اَتھ منٛز چھِ اَسہِ وٕنکیٚس تھل حظ تَیار اچھا زیادٕ کھۄتہٕ زیادٕ لگان اَتھ منٛز 10 دۄہ تَیار وٕنکیٚس کیاہ تھل تۄہہِ اَتھ منٛز تَیار ٹماٹر تھل حظ چھِ اَسہِ مطلب ساروی کھۄتہٕ زیادٕ اَتھ منٛز اچھا یہِ ہیٚکوا أسۍ وٕچھِتھ بِلکُل حظ وٕچھ کٔرِتھ اَمہِ وٕچھنہٕ برونٛہہ وَنہٕ ہا ژےٚ اکھ کَتھ اکھ یُس یہِ چھُ مےٚ باسان یِم چھِ گۄگجہِ تہٕ مُجہِ بِلکُل حظ ژےٚ کۭتِس تقریٖباً کوتاہ آسہِ کنال 1.5 کنال آسہِ اَہن حظ اَمہِ منٛز حظ کنال 1.5 کنال اچھا ژٕ وَن مےٚ اَتھ کوتاہ تقریٖباً کوتاہ کُنُتھ ژےٚ اَمہِ منٛز حظ کٔرۍ اَسہِ 10-12 کویِنٹَل پانَس بیٚیہِ حظ پانَس تہِ بیٚیہِ چھِ اَسہِ حظ تھوڑا بہت مطلب چاروٲے واروٲے تیٖر حظ أسۍ یِمن گوٚو اَتھ 10-20 کویِنٹَل کٕنِتھ ژےٚ بیٚیہِ کھیٚیَتھ ژےٚ گرِ تہِ بِلکُل بیٚیہِ چھِ گرِ یِم تیٖر گُپن وُپن یِمن تہِ چھُ تُہۍ دِوان بِلکُل اَمہِ خٲطرٕ چھُ اَصٕل بِلکُل حظ بِلکُل واریاہ اچھا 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 وٕنکیٚس دِمو أسۍ یَتھ منٛز نظر اَتھ منٛز وٕچھو کۄس سیٖڈ چھُ کۄس سیٖڈلِنٛگ چھِ وٕنکیٚس تَیار مطلب منظوٗر صٲب چھُ اچھا منظوٗر صٲب یہِ چھُ تۄہہِ ٹماٹر یُس ٹماٹرٕچ کَتھ ٲس کران نامداری 5 کنال بِلکُل بیٚیہِ ٲسۍ وَنان 8-5 شاید اہن حظ یِم چھِ تِم 2 ویرایٹی اَسہِ یَتھ منٛز چھُ وٕنکیٚس یہِ ٹماٹر سیٖڈنِنٛگ یہِ اہن حظ تقریٖباً کٔژِ دُہۍ گژھِ یہِ زیادٕ کھۄتہٕ زیادٕ لگان 10 دۄہ حظ 10 دۄہ 10 دُہۍ پَتہٕ کٔرِو تُہۍ یہِ ٹرٛانسپٕلانٛٹ زٔمیٖن حظ بِلکُل گوٚو تُہۍ چھِو آز اَمچے تَیٲری منٛز أمِس زٔمیٖن ؤمیٖن تَیار کرنہٕ خٲطرٕ بِلکُل اچھا گوٚو تۄہہِ چھُ یَتھ اَصٕل فٲیدٕ مِلان بیٚیہِ اَمہِ مٔزیٖد چھُ تُہۍ یہِ ہاکھ کھٮ۪نہٕ خٲطرٕ کِنہٕ بِلکُل کھٮ۪نہٕ خٲطرٕ کِنہٕ یہِ چھُ اَسہِ بوٚنمُت حظ سَبزی خٲطرٕ حظ یہِ ہاکھ یُس زَن کھٮ۪نہٕ خٲطرٕ چھِ أسۍ وَنان حظ یہِ پارکہِ نیٚبر یہِ چھُوا تُہۍ رُونان پَتہٕ ٹرٛانسپٕلانٛٹ حظ کران یَتھ چھِ مۄنجہِ حظ کِنہٕ مےٚ چھُ مۄنجہِ بیول یہِ چھُ مۄنجہِ مۄنجہِ آ بِلکُل گوٚو ہاکھ اہن حظ آ بِلکُل حظ اچھا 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 یِہوے مِلیو تۄہہِ سَبسِڈی پٮ۪ٹھ بِلکُل حظ 40% ڈِپاٹمنٹن دیُت 100-150 رۄپیہِ بِلکُل حظ سیٖڈ اوٚنوٕ تۄہہِ مارکیٹ بِلکُل حظ تَمیُک 40% توٚروٕ تۄہہِ واپَس بِلکُل حظ بِلکُل بیٚیہِ تُہۍ اَمہِ وغٲر کیٚنٛہہ کران اَہن حظ بیٚیہِ کیاہ بیٚیہِ حظ یِہوے گنٛڈٕ کران مطلب گنٛڈٕ کَتہِ چھُ تۄہہِ مےٚ چھِ أسۍ کیٚنٛہہ نیٚبرٕ کَنۍ حظ أسۍ دِمو تَتھ تہِ نظر گنٛڈٕ کوٗتاہ کیاہ چھُ تُہۍ کران
اسہ چھ ہو تہ چھ نہ ہو کہ تہ مگر اسہ تھل تو تہ اسہ تو اچھا یس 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 تہ یہ کیا چھ تہ یہ اسہ پانی خطر اس بمدر اسہ پانی ہاگ بیل یہ کو اسہ اچھا اچھا ہاگ بیل تہ یہ ہاں اس کو اسہ پانی استعمال خطر اسہ ہاگ بیل اچھا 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 ہو ہو سپر چھ اسہ پالک اس پالک اسہ پالک اس بمدر اسہ اصل حس پہ دہ پندہ روپیہ وہ مارکیٹ سے پرابلم مطلب سہ مارکیٹ گنڈ تران گنڈ تران بالکل پالک تک ہائی لیول روہن روہن تھی گنڈ تھی گنڈ تھی روہن تھی گنڈ تھی بالکل چلو شکریہ جانکاری کیا وپداوان یم پالگرین فائدہ نہ فائدہ فائدہ تلان ایگریکلچر امپلیمنٹ تک تھی فائدہ تلان خاص کر پتم دے وری پہ مطلب تھی مٹر وٹر کی مٹر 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 اس زمین کرالس کھنڈس مٹر تھی بیول تھی ملان بالکل چلو شکریہ